بسم اللہ الرحمن الرحیم۔ کلاس 8th۔ بچو، آز لیکھو أسۍ درخواست فیٖس معاف کرنس پٮ۪ٹھ۔ تُہۍ تہِ لیکھزیو یِتھَے کٔنۍ۔ اپنے ہیڈ ماسٹر صاحب کو فیس معاف کرنے کے لیے درخواست لکھیے۔ پننِس ہیڈ ماسٹر صٲبَس لیکھو أسۍ درخواست، اَسہِ کر سا فیٖس معاف۔ بخدمتِ جنابِ head master government middle school بانڈی مالا ہندوارہ۔ بخدمت جناب ہیڈ ماسٹر گورنمنٹ سکوٗل بانڈی مالا ہندوارہ۔ أمِس ہسا لیکھو أسۍ پَنُن ہیڈ ماسٹر صٲبَس درخواست۔ جنابِ عالی، یِتھَے کٔنۍ لیکھزیو تُہۍ۔ گزارش خدمت یہ ہے کہ نیاز مند ایک غریب باپ کا بیٹا ہے، اگر کوٗر آسہِ لیکھس بیٹی ہے۔ مےٚ ہسا چھِ گُزٲرِش کہِ بہٕ ہسا چھُس أکِس غریٖب مٲلۍ سُنٛد لڑکہٕ یا لڑکی، جس کی سالانہ آمدنی بہت قلیل ہے، کہ کم آمدنی اور عیال بار ہونے کی وجہ سے وہ میرا سکول کا فیس ادا کرنے کا قوت نہیں رکھنا ہے۔ کہِ اَسہِ ہسا چھِ واریاہ آمدٔنی گَرِ کَم، کہِ آمدٔنی ہسا چھِ اَسہِ، میون مول ہسا، اَسہِ عیال بار واریاہ چھِ أسۍ، کہِ میٲنِس مٲلِس چھِ پٮ۪وان واریاہ عیال پَکناوُن، مطلب گَرٕکۍ اخراجات، کہِ گَرَس منٛز یِم تہِ چیٖز لَگان چھِ، تِم چھِ پٮ۪وان اَسہِ اَنٕنۍ، کہِ أسۍ ہسا چھِنہٕ ہٮ۪کان فیٖس ادا کٔرِتھ کینٛہہ۔ لہذا آپ صاحب سے گزارش کی جاتی ہے، بہٕ ہسا چھَس تۄہہِ گُزٲرِش کران کہ نیاز مند کا سکول کا فیس معاف کر کے، اگر نہٕ تُہۍ مےٚ فیٖس معاف کٔرِو کِہیٖنۍ، نیاز مند، بہٕ ہسا ہٮ۪کہٕ، تیٚلہِ چھِ مےٚ تعلیٖم ترٛاوٕنۍ۔ غریب پروری کا ثبوت دیں تاکہ ساحل مزید اپنی تعلیم جاری رکھ سکے گا۔ تُہۍ اگر مےٚ فیٖس معاف کٔرِو، تیٚلہِ ہسا ہٮ۪کہٕ بہٕ برٛونٛہہ کُن تعلیٖم پٔرِتھ۔ یِتھَے کٔنۍ لیٖکھزیوس، عرضِ عین نوازش ہوگا، عرضِ نیاز، جماعت 8ویں، رول نمبر، تاریخ۔